خبر تۄہہِ چھا کٲشرِس خانٛدرَس منٛز زانٛہہ کٲلۍ یہِ رسم وٕچھمُت، یَتھ منٛز اکھ لۄکُٹ بچہِ مہراز سٕنٛدۍ پٲٹھۍ برابر پٲرٲوِتھ مہراز لالَس سۭتۍ ہووُر سوزنہٕ چھُ یِوان؟ ٲخٕر کیٛازِ چھےٚ یِوان یہِ رسم مناونہٕ تہٕ اَمِچ تٲریٖخ کیٛاہ چھےٚ؟ تہِ حض زانو أزکِس یَتھ دِلچسپ ویٖڈیوَس منٛز۔ السلام علیکم۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ خانٛدر چھُ اِنسٲنی زِندگی خٲطرٕ واریاہ اہم چیٖز۔ خانٛدر چھُ زِندگی ہُنٛد لوہ لنٛگُر برٛونٛہہ پکناونس منٛز اَسہِ مدد دِوان۔ مُختٔلِف سماجن تہٕ تہذیٖبن منٛز چھِ خانٛدر کرنٕکۍ مُختٔلِف رسم و رٮ۪واج۔ اما پوٚز، پرٛٮ۪تھ کُنہِ جایہِ چھُ خانٛدرُک مقصد ہیوٗ آسان۔ خانٛدرُک سلسلہٕ چھُ تَمہِ دۄہ پٮ۪ٹھ شروٗع گژھان، ییٚمہِ ساتَن مٔنٛزِم یور دۄن گرن پانہٕ ؤنۍ رِشتہٕ کرناونس پٮ۪ٹھ آمادٕ کرِ۔ ویسے، یہِ ویٖڈیو وٕچھن والیو منٛز کس کس چھُ خانٛدر کرنے، اسہِ ؤنۍزیو بۄنہٕ کنہِ کمنٹ باکسس منٛز۔ خٲر، کتھ ٲس چلان خانٛدرٕچ۔ ییٚمہِ ساتن یہِ مہراز لال مہرِنۍ اننہِ پنُن ہووُر وطن گژھان چھُ، گاہ بے گاہے چھُ یہِ امہِ ساتن پانس سۭتۍ کٲنٛسہِ لۄکٹِس بچس تہِ تُلان، ییٚمِس برابر رخت تہٕ دستار تِتھے پٲٹھۍ چھُ یِوان لاگنہٕ، یِتھ پٲٹھۍ مہراز لالس آسان چھُ۔ مٲنۍتو، یہِ چھُ آسان دوٚیُم مہراز لال۔ تہٕ یِہوٚے لۄکُٹ مہراز چھِن أسۍ مُختٔلِف ناوو زانان۔ مِثالے، پوٚت مہراز، سۄنتہٕ مہراز، کھۄتنہٕ مہراز، دوست مہراز، شاہ بالا یا ہمدوش۔ خٲر، أمِس ٲسِن کینٛہہ تہِ ناو، مگر یہِ سۄنتھ مہراز یا پوٚت مہرازس چھےٚ اکھ تٲریٖخ، یۄس زن سٮ۪ٹھاہ دِلچسپ چھےٚ۔ اکھ گوٚو پوٚت مہراز، تٔمِس اوس ختن حال یِوان کرنہٕ گۄڈٕ۔ ختن حاج مہراز اوس تَمے دۄہ کھاران أمِس مہرازَس سۭتۍ، گوٚو اکھ۔ بیٛاکھ گوٚو پوٚت مہراز۔ یہِ اوس أمِس پَتہٕ مہرازَس لاجہِ اکھ مٲنٛز، پَتہٕ ٲسۍ لاگان تٔمِس مٲنٛز، یَسُن یقیٖن اوسُس، ییٚمِس پَتہٕ بَنہِ ییٚمۍ سٕے خانٛدر۔ أمِس ٲسۍ کھاران گُرِس پٮ۪ٹھ تٔمۍ سٕے مہرازَس پَتہٕ کَنہِ۔ یِہوٚے اوس ایکچُؤلی پَتہٕ ییٚلہِ أمِس وقت اوس واتان، گۄڈٕ اوس بَنان یِہوٚے مہراز۔ تہٕ جناب، دٔلیٖل حض چھِ یہِ زِ اَسہِ کٲشرٮ۪و چھُ ہمیشہِ کینٛہہ نتہٕ کینٛہہ دۄدوَن وٕچھمُت۔ تہٕ برٛونٛہہ پٮ۪ٹھَے چھِ ییٚتہِ روٗدۍمٕتۍ دور بدلان۔ تہٕ پرٛٮ۪تھ دورس منٛز چھُ اَسہِ کٲشرٮ۪و کینٛہہ نوٚو وٕچھمُت، ییٚمہِ کہِ زن سٲنِس سماجس منٛز تہذیٖبی تہٕ تمدُنی طور واریاہ نٔوۍ نٔوۍ چیٖز بارسس چھِ آمٕتۍ۔ مِثالے، یِہوٚے پوٚت مہراز۔ لیکھنہٕ چھُ آمُت زِ ییٚمہِ ساتن پٹھان دور اوس کٔشیٖرِ منٛز، تتھ دوران اوس دہشت عام گوٚمُت۔ لُکھ ٲسۍ نہٕ پنُن پان محفوٗظ تصور کران کینٛہہ، تہٕ أتھۍ پٹھان دورس منٛز چھِ حٲکِم ٲسمٕتۍ یِمنٕے مہراز لالن پتہٕ آسان۔ ٲخٕر مہراز لالس کیٛازِ ٲسۍ پتہٕ آسان، تتھ چھِ اکھ پنٕنۍ تٲریٖخ، سُہ زانو بیٚیہِ کُنہِ ویٖڈیوس منٛز۔ مگر ییٚمہِ ساتن مہراز لالسٕے اغوا ٲسۍ نِوان کٔرِتھ، اتھ صوٗرتس منٛز چھُ اسہِ کٲشرٮ۪و اکھ نوٚو حساب رٲیِج کوٚرمُت امے پوٚت مہرازُک۔ دٔلیٖل ٲس یِتھ پٲٹھۍ گژھان زِ اگر کٲنٛسہِ نفرس کُنہِ جایہِ نکاح یا خانٛدر گٔنٛڈِتھ اوس آسان، أمۍ سٕنٛدِ جایہِ اوس أمۍ سُنٛد نزدیٖکی دوست تہِ تیار یِوان کرنہٕ۔ یعنی کہِ یہِ اوس یِوان مدِ نظر تھاونہٕ زِ اگر مہراز لالس خدا نخواستہ کینٛہہ ہیوٚر بۄن گژھِ، تتھ صوٗرتس منٛز ہسا یِیہِ أمۍ سُنٛد دوس مہرنہِ ہُنٛد گرٕ سوٗزِتھ تتہِ مہرِنۍ انناونہٕ، تاکہِ یِمن دۄن گرن گژھِ نہٕ سبہِ رب۔ گوٚب چھُ یہِ زِ أتھۍ پٹھان دورس منٛز چھُ یہِ پوٚت مہراز رسم تیس پٮ۪ٹھ وٲژمٕژ۔ تہٕ یِہوٚے سلسلہٕ روٗد پتہٕ برٛونٛہہ کُن تہِ جٲری، یوٚتام پتہٕ ڈوگرا دور آو، یتھ منٛز دُدر لُکن نِوان ٲسۍ بیگارِ۔ تہٕ کُنہِ تہِ جایہِ برات وٕچھتٕے اوس حٲکمس زن تہٕ لاٹری نیران۔ یِمنٕے براتن ٲسۍ یِوان کُنُے گیٚڈ کرنہٕ تہٕ واتناونہٕ ٲسۍ یِوان یِم بیگارِ۔ تہٕ یِتھ پٲٹھۍ روٗد سٲنِس کٲشرِس خانٛدرس منٛز یہِ پوٚت مہراز کانسیپٹ برٛونٛہہ پکان۔ وق بدلیو، مگر اسہِ کٲشرٮ۪ن ہٕنٛدِس لاشعوٗرس منٛز روٗد یہِ پوٚت مہراز یا سۄنتہٕ مہراز برابر پیوستہٕ گٔژھِتھ۔ اگرچہِ یہِ رسم چھُ آز کل واریاہ کم گوٚمُت، مگر وُنہِ تہِ چھُ کُنہِ کُنہِ جایہِ یہِ لبنہٕ یِوان زِ مام یا پِتٕر چھُ پننِس بٮ۪نتھٕرس یا پننِس بابتھٕرس خانہٕ ماجرس سۭتی مہراز لال بنٲوِتھ پانس سۭتۍ ہووُر نِوان۔ اگرچہِ امیُک مقصد وُنہِ پوٗرٕ پٲٹھۍ فوت چھُ گوٚمُت، مگر أسۍ لُکھ چھِ آز تہِ یہِ پوٚت مہراز سۭتۍ تُلان، ییٚمہِ سۭتۍ اَسہِ واٹھ چھُ لگان پننِس تہذیٖب کِس تَتھ رسمس کُن، یُس زن پٹھان دورس منٛز شروع اوس گوٚمُت۔ اسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون یہِ پوٚت مہرازُک موضوع ٹارِ کھوٚتمُت۔ یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اسہِ مدد، اتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ باقٕے چھُ اسہِ ڈولہِ خانٛدر تہِ ویڈیو ڈاکومنٹ کوٚرمُت۔ اگر حظ تُہۍ یہِ سٲنۍ ویڈیو ڈاکومنٹری، یۄس زن ڈولہِ خانٛدرس پٮ۪ٹھ چھےٚ، وٕچھِنۍ ٲسِو یژھان، تَمِچ لِنک حظ چھِ ہیٚرِ کَنہِ دِتھ، یا تُہۍ ہیٚکِو مُنیٖر سپیٖکس یوٗٹیوٗب چینلہِ پٮ۪ٹھ سُہ ویڈیو آسٲنی سان لٔبِتھ۔ فی الحال حظ گوٚو أزکِس ویڈیوَس منٛز یُتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔